رس رس ہوٚے بر زبان یہِ شیٖرا۔ اَمیُک دہن لبن شکر۔ لبن اَمیُک دہن شکر۔ اَتہِ زٮ۪وان بستگی، اَتہِ زٮ۪وان اَتہِ زٮ۪وان۔ وۄنۍ چھُ بوٗزِتھ پانہٕ یہِ پیٖرِ کارنے، میٲنِس اَتھس کُن نظر، پیٖرِ کارنے۔ اَتہِ زٮ۪وان بستگی، اَتہِ زٮ۪وان۔ کٔرۍزیوم نہٕ کینٛہہ، ؤنۍزیو یہِ پیٖرِ کارنے، پیٖرِ کارنے۔ بڑٕ بہتریٖن کوٚرُس جناب زہرا کٔرِن دیٖن دُنیا آباد۔ آمین۔ چھِ لیکھان اَتہِ جوان بستگی، اَتہِ جوان۔ طفل شیر خوارنے گویا طفل اللهم صل على محمد وآل محمد۔ ژایاو از بُل بیان۔ شیرا امہِ اللهم صل على محمد وآل محمد۔ جگر خوٗن لبن، جگر خوٗن گوکھ تہٕ کینٛہہ۔ اللهم صل على محمد وآل محمد۔ صلوات گژھِ پانے پرٕنۍ، وننٕچ ضرورت چھنہٕ۔ صلواتٕے یوت چھُ سُہ اکھ عمل یُس زن پروردگار سٕنٛدِس بارگاہس منٛز مقبوٗل چھُ، قبوٗل چھُ۔ امہِ کہِ برکت چھِ یہِ سٲنۍ مِصرٕ تہِ گژھان قبوٗل۔ جناب زہرا سٕنٛدِس بارگاہس منٛز ییٚلہِ أسۍ یِم مِصرٕ چھِ آہ و زٲری کران، ییٚتٮ۪ن مِصرٕ پران، یِم تہِ گژھن امہِ کہِ برکت تہٕ امے درود کہِ برکت گژھن یِم تہِ پروردگار سٕنٛدِس بارگاہس منٛز قبوٗل۔ کیازِ کہِ بارہا چھُو تۄہہِ یہِ احادیث مبارک بوٗزمُت، امام جعفر صادق علیہ الصلوۃ والسلام سُنٛد یہِ احادیث زِ ییٚمہِ ساتہٕ تہِ دعا ٲسِو منٛگان، ابتداہس منٛز تہِ گژھِ صلوات پرٕنۍ تہِ امہِ کِس انتہاہس منٛز تہِ گژھِ صلوات پرٕنۍ۔ کیازِ؟ پروردگار چھُ یِم صلوات کہِ برکت، ییٚلہِ کانٛہہ تہِ پرِ درود محمد و آل محمدن پٮ۪ٹھ، پروردگار چھُ یہِ قبوٗل کران۔ امام جعفر صادق علیہ الصلوۃ والسلام چھُ ارشاد فرماوان، آیا چھا یہِ ممکن گۄڈٕنیُک ابتداہُک تہِ کرِ قبوٗل، انتہاہُک تہِ کرِ قبوٗل، یُس یہِ منٛزٕ باگ چھُ یہِ ترٛایہِ یَلہٕ؟ نہ، یِمو صلوات کیو برکت یہِ دعا تہِ چھُ قبوٗل گژھان۔ اللهم صل على محمد وآل محمد۔ جناب زہرا کٔرنو یہِ صلوات پرٕنۍ قبوٗل۔ آمین۔ بُلند پٔرِو اکھ صلوات۔ اللهم خیال خام، خیال خام رود خیال۔ پۄختہٕ کالنے، پۄختہٕ جان اکھ کارنے، جان اکھ کارنے، شیر خدا تہٕ رسول کٔرنو دیٖن و دُنیا آباد۔ آمین۔ مےٚ کوٚر گۄڈَے عرض، وقتہٕ کِس دامنس منٛز چھَنہٕ گُنجٲیِش زِ أسۍ ہٮ۪کو یِمن مِصرعن وضاحت کٔرِتھ یا یِمن مِصرعن تشریح کٔرِتھ۔ لہذا اختصاراً یہِ کینٛژھا ییٚتٮ۪ن پَرو، یہِ کینٛژھا وقت ییٚتٮ۪ن گُزارو، جناب زہرا کٔرِن پننہِ بارگاہہِ منٛز قبوٗل۔ آمین۔ یِتھ کٔنۍ یہِ پنُن کلام برونٛٹھ پکناوان، پروردگار سوٗزنس رحمت، تُہنٛدٮ۪ن میانٮ۪ن امواتن پاک۔ آمین۔ چھِ لیکھان دۄدرے تہٕ شورُکھ نہٕ زانٛہہ لفظا۔ دۄدرے تہٕ شورُکھ نہٕ بوٗزتو تِم دۄدرے تہٕ شورُکھ نہٕ زانٛہہ لفظا۔ دۄدرے تہٕ شورُکھ نہٕ۔ چٲنِس حمدس قٲبِلو، چٲنِس حمدس قٲبِلو، چٲنِس خدایا، دۄدرے تہٕ کم حمد پرن وٲلۍ، حمد لیکھن وٲلۍ۔ دۄدرے تہٕ تِمو کرے کۭژاہ کوٗشِش زِ پروردگار سُنٛد حمد انہو بجا۔ تِتھے کٔنۍ پرہو خداے سُنٛد حمد، یہِ حمد پرنُک حق چھُ۔ تِتھے کٔنۍ کرہو خداے سُنٛد شُکر، یہِ شُکر کرنُک حق چھُ۔ مگر مصنف ونان، پوٗرٕ وٲنٛس گٔیکھ لیکھان، پوٗرٕ زندگی روٗدۍ لیکھان، مگر دۄدرے تہٕ شورُکھ نہٕ زانٛہہ لفظا۔ لیوٚکھُکھ واریاہ، واریاہ لیوٚکھُکھ، مگر تیُتھ لیوٚکھُکھ نہٕ کینٛہہ یُس خداوندِ کریٖم سٕنٛز شان چھےٚ۔ دۄدرے تہٕ شورُکھ نہٕ زانٛہہ لفظا، تِم دۄدرے تہٕ شورُکھ نہٕ۔ چٲنِس چٲنِس حمدس قٲبِل۔ چٲنِس خدا تہٕ رسول کٔرنو زیارت۔ آمین یا اللہ۔ تۄہہِ حض چھُ وَنُن یہِ سبب سازا چھُکھ کیٛاہ سبب سازا؟ اللهم صل على محمد وآل محمد۔ چھُ آسان شیٖر خار، سیوٚدُے چھُ وَنُن تھوٚد پَہَم شیٖر خار۔ چھُ آسان تھن پٮ۪نَے وُنہِ چھُ آسان تھن پٮ۪نَے وُنہِ شیٖر خار۔ مگر ژٕ کیٛاہ سبب ساز چھُکھ خۄدایا؟ ژٕ چھَس پِستٲنہِ مادر۔ یَلہٕ ترٛٲیزیو نہٕ کینٛہہ، سٲری ؤنۍزیو یہِ بٔرۍ بٔرۍ تھاوان، بٔرۍ بٔرۍ تھاوان، بٔرۍ بٔرۍ تھاوان۔ ژٕ چھَس پِستٲنہِ مادر۔ تیٚلہِ ؤنِو نا سٲری یِم پتہٕ پتہٕ چھِ یہِ بٔرۍ بٔرۍ تھاوان۔ بٔرۍ بٔرۍ تھاوان۔ صل على محمد۔ ژٕ چھَس پِستٲنہِ مادر بٔرۍ بٔرۍ تھاوان۔ ہر کُنہِ مضموٗنُک حمد چھُ تَمہِ کِس عنوانَس سۭتۍ مربوٗط آسان۔ یِتھ کٔنۍ زَن مضموٗنہِ میٖل چھَنہٕ ؤنمٕژ، اَمیُک حمد چھُنہٕ ووٚنمُت، یعنی اَتھ منٛز چھُنہٕ تَمے نعمژٕ ہٕنٛز ذِکِر کٔرمٕژ، یۄس اَتھ میٖلہِ سۭتۍ مربوٗط چھِ، یعنی چشمہٕ زٕ۔ یِتھَے کٔنۍ ہر کُنہِ مضموٗنُک حمد چھُ تَمہِ کِس عنوانَس سۭتۍ مربوٗط آسان۔ یِتھَے کٔنۍ چھُ ییٚمِس شیٖر وَنُن۔ شیٖر گوٚو دۄد۔ گۄڈٕ ووٚنُن، دوٚپُن، خۄدایا، بہٕ لیکھٕ ہا چون حمد۔ مگر ووٚنُن، خۄدایا، کَتہِ ہٮ۪کہٕ لیکھِتھ؟ ییٚتہِ یِم اۄستاد ٲسۍ، ییٚتہِ یِم اۄستاد، اَمہِ کارٕکۍ اۄستاد ٲسۍ، یعنی یِمن پوٗرٕ زندگی گٔے یہِ حمد لیکھان، یہِ شُکر لیکھان۔ تِمو تہِ ہیوٚک نہٕ سُہ اکھ الفاظا شیٖرِتھ، ییٚمہِ الفاظ سۭتۍ چٲنۍ شان ہیٚکہِ ہا بیان گٔژھِتھ۔ اَمہِ پتہٕ ووٚنُن، وۄنۍ چھُ شیٖر وَنُن، چوٗنٛکہِ وۄنۍ چھَس نہ کُنہِ نعمژٕ ہٕنٛز ذِکِر چھَس کَرٕنۍ۔ حمدس منٛز چھُ نعمژن ہُنٛد شُکر ادا گژھان۔ لہذا وۄنۍ چھُس نا نعمژُک ذِکِر، نعمتُک ذِکِر چھُس کرُن، نعمژن ہُنٛد شُکُر چھُس کرُن۔ توے وۄنۍ چھُ شیٖر چھُس نا عنوان، اوٚنُن یہِ شیٖر، یہِ شیٖر اوٚنُن برونٛٹھ کنہِ، دوٚپنس، خۄدایا، ژٕ کیٛاہ سبب ساز چھُکھ؟ ژٕ کیُتھ سبب ساز چھُکھ؟ وُنہِ چھُ آسان دُنیاہس یِنَے یہِ بچہِ۔ أمۍ سٕنٛدِ رِزقُک انتظام چھُکھ ژٕ گۄڈے کران۔ وُنہِ چھُ آسان دُنیاہس یِنَے، ژٕ چھُکھ أمۍ سُنٛد رِزقُک انتظام کران۔ بندے چھُنا بے صبر۔ یقیناً پروردگارن چھُ انسان سُنٛد رِزق معین کوٚرمُت، وُنہِ چھُ آسان ماجہِ ہٕنٛدِس شِکمسٕے منٛز۔ تہٕ وۄنۍ ییٚلہِ یہِ أمۍ سٕنٛدِ ماجہِ، ژٕ چھَس پِستانہِ مادر بٔرۍ بٔرۍ تھاوان، شیٖر چھُکھ ژٕ بٔرۍ بٔرۍ تھاوان۔ وۄنۍ ییٚلہِ یہِ بدُنیا یِوان چھُ، انسان بچہِ اگرے آسہِ، أمِس چھُ پنٕنۍ موج ہیٚچھناوان کِتھ کٔنۍ چھُ شیٖر چیوٚن۔ مگر وۄنۍ یِم جنگلن منٛز، بیابانن منٛز یِم جانور چھِ آسان، یِمن کُس ہیٚچھناوان؟ یِمن کُس ونان؟ خدایا، ہیٚچھناوان دایہِ تربیت چون، ہیٚچھناوان دایہِ تربیت چون۔ صلوات۔ معبودا، ہیٚچھناوان دایہِ تربیت چون، ہیٚچھناوان دایہِ تربیت چون۔ پٔتِم ہُنٛد یہِ بوٗزِتھ پانَس خام مسے، خام مسے۔ دۄد چون طفلے خام۔ خدایا، ژےٚ چھتھ قۄدرت چہِ دایہِ مُقرر کرِمژٕ، یِم یِمن بچن ہیٚچھناوان چھِ زِ ماجہِ کِتھ کٔنۍ چھُ شیٖر چیوٚن۔ قۄدرت چہِ دایہِ چھتھکھ تھایمژٕ، تِمے چھِ یِمن بچن ہیٚچھناوان۔ نتہٕ ؤنۍ تو خدایا، نتہٕ کٔمِس زٮ۪وُنُے ددُ دامس۔ ددُ دام گوٚو تِم چارپاے یِم جنگلن منٛز روزان چھِ۔ شیرٕ سُنٛد بچہِ، ہاتھٕ سُنٛد بچہِ، یِم جنگلن بیابانن منٛز روزان چھِ۔ نتہٕ کٔمۍ زٮ۪وُنُے ددُ دامس، نتہٕ کٔمۍ دۄدٕ دامسے تعلیٖم کٔر دۄدٕ۔ طفل سٕنٛدۍ پٲٹھۍ۔ بس چھِ نشست ون تہٕ اَمہِ پتہٕ ربطِ مصیبت منٛز کینٛہہ جملہٕ، انتہٲیی کم درد پر۔ پتہٕ چھُ ورتاوُن تۄہہِ تام، کِتھ کٔنۍ کٔرٕن خۄشنوٗد فٲطمہ زہرا۔ چونکہ شعر گژھِ نا برابر، توے یہِ نشست پتہٕ۔ طفل سٕنٛدۍ پٲٹھۍ۔ خوٗن۔ شیٖرس بیٚیہِ خوٗن۔ قۄدرتا چھےٚ کران چٲنۍ۔ ساینسن کٔر آز ترقی، آز کوٚرُن اتھ پٮ۪ٹھ ریسرچ، مگر سٲنۍ مصنفن کر چھُ طفلہٕ سٕنٛدۍ پُژھۍ خوٗنس شیٖر، شیٖرس بیٚیہِ خوٗن۔ وۄنۍ ییٚلہِ یہِ ماجہِ ہٕنٛدِس یہِ دۄد کتھ چھُ بنان؟ یہِ چھُ بنان خوٗنس۔ ساینس چھُ آز ونان، مگر مصنفن کر ووٚنمُت؟ یہِ دۄد چھُ بنان خوٗنس۔ ماجہِ ہٕنٛدِس جسمس منٛز یہِ خوٗن دورٕ چھُ کران، اتھ چھُ بنان یہِ شیٖر۔ چوٗنٛکہِ امہِ پتہٕ چھُ یِہوٚے شیٖر چٮ۪وان یہِ بچہِ، أتھۍ شیٖرس چھُ واپس أمۍ سٕنٛدِس جسمس منٛز خوٗن بنان۔ اللهم صل على محمد وآل محمد۔ الہی خداوندا، سون سمُن کر قبول۔ آمین۔ سون پرُن کٔرزِ قبول۔ آمین۔ یِم سٲنۍ آہ و نالہٕ واتناو بتربتِ سید الشہداء۔ آمین۔ امام حسین تھاوُن اَسہِ رٲضی۔ آمین۔ سٲنۍ تھپھ تھاو محکم بدامانِ علی مرتضیٰ۔ آمین۔ روزِ محشر کٔرزِ شفاعتِ محمد و آلِ محمد نصیب۔ آمین۔ یا اللہ، یہِ مجلس کرُن مجلسِ نورانی۔ آمین۔ مجلس کرُن مجلسِ رحمانی۔ آمین۔ یتھ مرثی بوزنہِ آمٕتۍ صغیر کبیر نام بنام کرُکھ حاجات روا۔ آمین۔ شفیع المے باب الحوائج جناب عباس علیہ السلام امام عاصیس بندہ حقیرس التماس دعا کوٚر، سارنٕے نیک حاجات کر روا۔ آمین۔ صاحب نظر سُنٛد حاجات تہِ کر روا۔ آمین۔ سٲنۍ مشکلات کر سہل تہٕ آسان۔ آمین۔ بیمارن بخش شفا۔ آمین۔ مدِ نظر چھِ واریاہ بیمار، واریاہ التماس دعا کوٚرمُت۔ جایہِ جایہِ التماس دعا کران بیمار، بیمار دار۔ خدایا شفیع المے عظمتِ بیمارِ کربلا، امام زین العابدین علیہ السلام پرٛٮ۪تھ بیمارس بخش شفا۔ آمین۔ پننہِ دوا خانُک کرُکھ دوا۔ آمین۔ پننہِ شفا خانُک بخشُکھ شفا۔ آمین۔ سٲنۍ اموات اسلاف کرُکھ غریقِ بحرِ رحمت۔ آمین۔ صاحب نظر سٕنٛدۍ اموات اسلاف کرُکھ غریقِ بحرِ رحمت۔ آمین۔ دُنیاہس منٛز گُزریمٕتۍ مؤمنین و مؤمنات، محبین و محبات، اموات حاضرین، اموات صاحب نظر، علی الخصوص یِم بے اولاد گُزریمٕتۍ، یِمن نہٕ کانٛہہ فاتحہ پرن وول چھُ، خدایا تِم سٲری کر ساکن در اعلیٰ علیین۔ آمین۔ قبر تِہنٛز کر پُرنوٗر۔ آمین۔ روح تِہنٛدۍ کر مسرور۔ آمین۔ صاحب نظرس کر یہِ نذر قبول۔ آمین۔ سون امام کرُن سانہِ حد ظہور۔ آمین۔ تسُنٛد دیٖدار کر سانہِ گناہگار چشم۔ آمین۔ بحق بلند الصلوات۔ اللهم صل على محمد وآل محمد۔ اللهم صل على اگر نہٕ تکلیف گژھِ یِمن جوانن، بُزرگ چھِ، یِم روزن پننہِ جایہِ، یِم جوان چھِ، یِم ہٮ۪کن یِتھ جناب زہرا سٕنٛدۍ لول، ؤلِو نزدیٖک نزدیٖک جناب زہرا سٕنٛدۍ لول۔ بس یِمن کینٛہن جملن۔ ییٚمہِ ساتن امام حسن مجتبیٰ علیہ الصلوۃ والسلامس بدُنیا یُن اوس، واریاہن کتابن منٛز چھُ یہِ واقعہ نقل۔ أتھی چھُ اکھ کتاب، اکہِ کتابہِ ہُنٛد حوالہٕ دِمہٕ بہٕ، قتیلِ نینوا۔ تمہِ کِس مصنف سٕنٛدِس روحِ پاکس پرو اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ پیغمبر صٲبس چھُ امہِ ساتن سفرس گژھُن، مدینہٕ نٮ۪بر چھُ سفرس گژھُن۔ جناب زہرا سلام اللہ علیہس فرمووُن، یا زہرا، مےٚ پتہٕ زیو اکھ فرزند، اما اکھ کٲم کٔرۍزیو، یُتھ نہٕ تٔمِس دۄد دِیِو، أمِس بچس، أمِس فرزندس دیٖزیو نہٕ شیٖر توٚتتھ تام، یوٚتتھ تام نہٕ بہٕ واپس یِمہٕ۔ ییٚلہِ وۄنۍ کینٛہہ کال گٔژھِتھ آو پیغمبر اکرم صلی اللہ علیہ وسلم واپس۔ اتہِ وٕچھُن امام حسن مجتبیٰ علیہ الصلوۃ والسلام اوس بدُنیا آمُت۔ سوال کوٚرُن جناب زہرا سلام اللہ علیہا، یا زہرا، کیٛاہ کوٚرُتھ ییٚمِس بچس سۭتۍ؟ بابا، یہِ اوس شیٖر منٛگان، بے قرار گٔیَس، مےٚ دیُتُس شیٖر، مےٚ دیُتُس دۄد۔ پیغمبر صٲبن ووٚن، یہِ چھُ مصلحتِ پروردگار، اتٮ۪ن چھُ مصلحتِ پروردگار۔ تہٕ وۄنۍ ییٚلہِ امام حسینس اوس بدُنیا یُن، یہِ گوٚو امام حسن مجتبیٰ، کِتابہِ ہُنٛد ناو تہِ حوالہٕ تہِ دیُت مےٚ۔ وۄنۍ ییٚلہِ امام حسین علیہ الصلوۃ والسلامس اوس بدُنیا یُن، یِم چھِ زٕے بچہِ یِم زن شیٚیہِ ریٚتۍ چھِ زامٕتۍ یتھ دُنیاہس منٛز۔ باقٕے تہِ آسن زامٕتۍ، مگر تِم روٗدۍ نہٕ کینٛہہ، تِم موٗدۍ۔ مگر یِم چھِ زٕ بچہِ کائناتس منٛز یِم زِندٕ روٗدۍ، یِم شیٚیہِ ریٚتۍ زاے تہٕ زِندٕ روٗدۍ۔ اکھ گوٚو حضرت یحییٰ تہٕ بیٚیہِ گوٚو امام حسین۔ بلکہِ امام حسین روٗد نہٕ زِندے یوت کینٛہہ، پننہِ وجوٗدِ مُبارکہٕ سۭتۍ تھوٚوُن پیغمبر صٲبُن دیٖنِ اسلام زِندٕ۔ حق تھوٚوُن زِندٕ، دیٖنِ حق تھوٚوُن زِندٕ۔ دوٚپُن، پیغمبر صٲبَس چھُ اَمہِ ساتہٕ تہِ سفرَس نیرُن۔ اَمہِ ساتہٕ اوٚنُن جناب زہرا ناد دِتھ، یا زہرا، بشارتھا بوزناوتھ، پروردگارن چھُے فرزندا عطا کوٚرمُت، یُس جلدی یی بدُنیا۔ تٔمۍ سٕنٛدۍ صفات چھِ واریاہ زیادٕ، یا زہرا، تٔمۍ سٕنٛدۍ صفات چھِ واریاہ زیادٕ۔ اگرے بہٕ رحمت للعالمین چھُس، یُس ژےٚ پروردگارن فرزندا چھُ عطا کوٚرمُت، یہِ آسہِ سفینۃ النجات۔ یہِ آسہِ جنت کٮ۪ن جوانن ہُنٛد سردار۔ واریاہ صفت چھُ بیان کران، امہِ پتہٕ چھُ خاموش پیغمبر اکرم صلی اللہ علیہ وسلم۔ بابا، بیٚیہِ آسہِ ہا کینٛہہ؟ یا زہرا، بیٚیہِ تہِ آسہِ، مگر امہِ سۭتۍ گژھکھ نہٕ شاد، امہِ سۭتۍ گژھکھ غمگیٖن۔ بابا، تیٚلہِ ونُن کیٛاہ آسہِ؟ دوٚپنس، سُہ آسہِ سید الشہداء۔ اگرے بہٕ سید المرسلین چھُس، یہِ چون بچہٕ آسہِ سید الشہداء۔ آسہِ شہداہن ہُنٛد سردار۔ اوٚتتھ تام چھُ سید الشہداء حضرت حمزہ۔ گۄڈٕنیُک سید الشہداء چھُ، اوٚتتھ تام چھُ حضرت حمزہ سید الشہداء۔ مگر ییٚلہِ پتہٕ امام حسین شہید گوٚو، امہِ پتہٕ چھُ سید الشہداء امام حسین۔ یہِ آسہِ شہداہن ہُنٛد سردار۔ مگر یا زہرا، ییٖتِس کالس بہٕ، امہِ ساتہٕ تہِ اوس پیغمبر صٲبس سفرس گژھُن۔ عزمِ سفر کوٚر پیغمبر صٲبن۔ دوٚپنس، یا زہرا، ییٖتِس کالس بہٕ واپس یِمے، اگرے بہٕ أکِس رٮ۪تس تہِ اوٗرۍ روٗدُس، أمِس فرزندس دِ دۄد۔ أمِس شیٖر خارس دیٖزٮ۪ن دۄد کینٛہہ۔ توے چھُ علماء چھِ رقم طراز زِ امام حسینن چھُنہٕ کٲنٛسہِ ہُنٛد شیٖر چوٚمُت۔ امام حسینن چھُنہٕ فاطمہ زہرا سُنٛد شیٖر تہِ چوٚمُت۔ بعض علماء ونان، نسا امام حسینن چوٚو نہٕ کٲنٛسہِ ہُنٛد شیٖر۔ تیٚلہِ کیٛاہ؟ دپان، ییٚلہِ بۄچھِ ٲس لگان، پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم اوس تشریف انان۔ تشریف ٲسۍ تِم انان۔ یہِ کیٛازِ ووٚن پیغمبر صٲبن، یا زہرا، اگرے بہٕ أکِس رٮ۪تس تہِ اوٗرۍ روزٕ، أمِس بچس دیٖزٮ۪ن شیٖر؟ کیٛازِ؟ اتھ چھُ وجہ۔ ییٚلہِ پیغمبر صٲب آو واپس، فرمٲیش کٔرنس، یا زہرا، أمِس بچس سۭتۍ کیٛاہ کوٚرُتھ؟ کیٛاہ معاملہٕ کوٚرُتھ؟ بابا، نہ موٚنگُے أمۍ شیٖر، نہ دیُتمَسٕے شیٖر۔ نہ موٚنگُے أمۍ شیٖر، نہ دیُتمَس۔ یہِ کیٛازِ اوس؟ یہِ کیٛازِ ووٚن؟ کیٛازِ پیغمبر صٲبن دیُت پنُن لعابِ دہن امام حسین علیہ السلام۔ پنٕنۍ زبانہِ مُبارک ترٲوٕن دہانہِ مُبارکس منٛز امام حسین علیہ السلام۔ تمے سۭتۍ اوس سیراب گژھان امام حسین۔ بۄچھِ ٲس ژلان، سیراب اوس گژھان امام حسین۔ توے چھِ دپان امام حسین چوٚو نہٕ کٲنٛسہِ ہُنٛد شیٖر، یہِ اوس، پیغمبر صٲب اوس یِوان، سُہ اوس دہانہِ مُبارک ترٛاوان امام حسینس دہانہِ مُبارک۔ تہٕ کِتھ کٔنۍ وَنان یہِ صاحبِ کلام؟ یا زہرا زیٚیو مےٚ پتہٕ فرزندا منیرا ماہِ یا زہرا زیٚیو مےٚ پتہٕ فرزندا ماہِ۔ دیٖزیوس نہٕ دۄد رٮ۪تس تام زن واتنوونَے بہٕ زانٛہہ۔ اگرے اکھ رٮ۪تھ تہِ مےٚ لگہِ، عزادارو، ؤلِو ییٚتھی ترٛاوو مجلس۔ مگر ؤلِو، صاحبِ معرفت چھُنا مجلس منٛز بِہِتھ، مےٚ دیٖزیو معرفت سان جواب۔ اگرے اکھ رٮ۪تھ تہِ مےٚ لگہِ، مگر یُتھ نہٕ أمِس بچس شیٖر، یُتھ نہٕ أمِس بچس دۄد دِ۔ مگر دپان، ییٚلہِ کُنہِ گرس چھُنا بچہٕ یِوان، ییٚلہِ کُنہِ گرس بچہٕ چھُ زٮ۪وان، اتھ گرس منٛز چھِ سٮ۪ٹھاہ خوشی آسان۔ یہِ چھُنا مسرتُک مقام، یہِ چھُنا خوشی ہُنٛد مقام، ییٚلہِ کُنہِ گرس بچہٕ زیٚوِ۔ مگر اتھ گرس تہِ ٲسا خوشی، ییٚلہِ زاو امام حسین، ییٚلہِ کۄچھہِ روٚٹ پیغمبر صٲبن، یِمو تہِ مناوان خوشی، نہ دپان وۄزرٕچ ہوے ؤژھ اتھ گرس۔ کیٛازِ جبرائیل آو نا خبر ہٮ۪تھ۔ وۄزرٕچ ہوے ؤژھ۔ آے، امام حسینٕنۍ صبر بڑِ پان۔ کِتھ کٔنۍ کٔرِو خۄشنوٗد فاطمہ زہرا؟ نہ، تۄہہِ کٔر نظر جناب زہرا۔ کیٛاہ وَنان ذٲکِر؟ ادٕ ییٚلہِ زاو صبر بوٚڑ امام امہِ ساتہٕ چھُ ووٚنمُت رسول خداین، امہِ ساتہٕ چھُ ونان فاطمہ زہرا، مےٚ دِیِو معرفت سان جواب۔ آے زوُن صبر کرنس بلاے لگوے آے۔ اے کیُتھ صبر کوٚر امام حسین، اے صبر کوٚر امام حسین یاد۔ ادٕ ییٚلہِ زاو صبر۔ شفیع امام حسین علیہ السلام، یُس ییٚلہِ بیمار حاجت وداع چھا کانٛہہ مجلس منٛز؟ کٲنٛسہِ ما مُشکِل؟ 50 زخم۔ یِمن زخمن بلاے لگوے۔ یس یس توفیق چھُ، سُہ تُلہِ نَرِ پننہِ جایہِ۔ امام حسینٕنۍ صبر بٔلۍ یِم بدبخت یِم دِنہٕ وٲلۍ واقعہ۔ ییٚلہِ دیُت حسن دۄد پرٛارنے، دیُت حسن دۄد حضرت۔ حسن دۄد حضرتس پیاران۔ أمِس بچس چھِ جلدی بۄچھِ لگان۔ یُس یہِ شیٖر خوار بچہِ چھُ، أمِس چھُ بۄچھِ جلدی لگان۔ اگر نہٕ بچس دۄد دِمو، یہِ منٛگہِ نا دۄد، یہِ منٛگہِ نا شیٖر، یہِ منٛگہِ نا غذا۔ امام حسین دِمو نا، امام حسین دِمو نا۔ زٲکِر وَن۔ دِژ زٮ۪ونُے ناٹھ بدرٕچ آواز۔ بہٕ وَنہٕ پانَے۔ دِژ زٮ۪ونُے صبرس تانہٕ۔ دِژ زٮ۪ونُے صبرس تان۔ دِژ زٮ۪ونُے صبرس تان۔ صبرس تان امام حسین۔ دِژ زٮ۪ونُے صبرس تان۔ خدایا، شفیع چھِ امام حسین، شفیع چھِ امام حسین اسیٖر۔ تٔمِس یُس حاجت تھا، سارنٕے ہٕنٛدۍ حاجات کر روا۔ رنٛگۍ رنٛگۍ چھِنا مُشکِلاتن منٛز ہٮ۪نہٕ آمٕتۍ خدایا۔ شفیع مظلومِ کربلا، سٲنۍ مُشکِلات کر روا۔ واریاہ بٮ۪مار چھِ جایہِ جایہِ، تِمن چھِ دُعا کران۔ خدایا، سارنٕے بٮ۪مارن بخش شفا۔ اللہ سا سب خاک پھٔلۍ۔ صبرس تان شیٖر۔ کیٛازِ؟ کیٛازِ کوٚر صبر امام حسین؟ اتٮ۪ن کیٛازِ صبر ہاوان امام حسین؟ کیٛازِ دوٚپُن پانا، ژےٚ چھُے صبر واریاہ کرُن، واریاہ صبر چھُے کرُن۔ امام حسین صبر بڑِ یس یس توفیق آسہِ، سُہ تہِ نَرِ پننہِ جایہِ۔ کیٛازِ کوٚرُن صبر؟ سون بنا تریشہِ ہور بۄچھِ ہور۔ سون بنا تریشہِ تریشہِ ہوٚت بۄچھِ ہوٚت، کربلایہِ کہِ گٲلو، ہر کربلا۔ سون بنا تریشہِ ہوٚت بۄچھِ ہوٚت، کربلایہِ کہِ گٲلو، سون بنا تریشہِ کربلاہس منٛز چھُ واریاہ صبر کرُن۔ تریش ہوٚتُے مارنَے، العطش آسان کران۔ توے کوٚرُن صبر زیوُن امام حسین۔ توے موٚنگُن نہٕ۔ اللہ اکبر۔ صبر گوٚو چھُنا امام حسین۔ امام حسین، مےٚ ما آس یاد سُہ شیٖر خان۔ مےٚ ما یاد آس شاہ اصغر۔ سُہ تسُن العطش اضطرار تہٕ دۄدُک۔ تریشہِ دادیُک انتہا کوٚرمُت أمۍ مصنفن۔ کُس کُس پوٚتُر مولا علی آب أمِس۔ تریشہِ دادیُک۔ سُہ دۄدُک، سُہ تسُن العطش تہِ دۄدُک۔ انتہا کیٛاہ ووٚنمُت؟ انتہا کیٛاہ ووٚنمُت تریشہِ دادیُک؟ اللہ اکبر۔ علی اصغر کیٛاہ اوس کران؟ علی اصغر کیٛاہ اوس کران؟ ییٚلہِ دٮ۪دِ پَس کٮ۪تھ اوس، دٮ۪دِ وَس پَس کٮ۪تھ علی اصغر۔ اللہ اکبر۔ دٮ۪د چھَنہ زار زار وَدان۔ دٮ۪د چھَنہ زار زار وَدان۔ علی اصغر اوس دٮ۪دِ ہٕنٛدٮ۪ن اللہ۔ ٲس داران۔ تہٕ علی اکبر اوس وَنان، بابا، یَس ژےٚ ہیوٗ باب آسہِ، تَس چھا مَگنٕچ ضروٗرت؟ تَس چھا مَگنٕچ ضروٗرت؟ مگر واے یَتھ دُنیاہَس، آز چھُ علی اکبر مَگان۔ آز چھُ علی اکبر مَگان۔ مگر امام حسین چھُنہٕ ہٮ۪کان۔ علی اکبر کیٛاہ مَگان؟ کیٛاہ مَگان؟ دوٚپنَس، بابو، تریشہِ دٲدۍ کوٚرسَے بہٕ ہَتہِ، زٮ۪و پھٔٹۍ تہٕ درٛایم دِلو۔ تریشہِ دٲدۍ آہ بابو، بس یہِ آسہِ ٲخری مِصرٕ، ٲخری مِصرٕ۔ آہ بابو، تریشہِ دٲدۍ۔ اللہ اکبر۔ اے یا علی اکبر سلام علیکم۔ آہ بابو۔ چھُ کوتاہ۔